ہے رہتی ہے رہتی کیوں جو رمضان ہے ترا یور تار تو سی کیا کر رہا ہے اپار بھی تا دام بھی کچھ اس میں ایک یور ہے ان تم تلا وہ یور کن والا وہ یور کن مےٚ ہوینے مےٚ پرٛیشر دوا زور پرٛیشر دوا آی خۄدا ہتے کیٛاہ وَنے مےٚ کھول نہ پرٛیشرٕے یہِ کیٛاہ نُنو کیٛاہ وَنے بہٕ ژےٚ گٔیَس نہ أمِس اٮ۪کزَن صٲبَس نِش اوترٕ یِمَے بِجلی بَتہِ والیو ہاے چھِس یی چھُس نہ سونٛچان یہِ کہِ یہِ بیٛاکھ بِل سوزہَم نہ یِم چھِم نہ وَنان وۄنۍ یہِ تہِ بَر وۄنۍ چھُس سونٛچان أسۍ ہے کَرو تہٕ کَرو کیٛاہ بہٕ چھَس دَپان مےٚ کیٛاہ مےٚ چھُم پرٛیشر کھسان مگر مےٚ نہ چھُنہٕ یِوان سمجھ أکسٕے مکانس کِتھ کٔنۍ واتان چھِ زۭز بِل ژےٚ وَن تھوٚکھ نہ اَتھ چھِ شُرۍ تہِ ترٛٲمٕتۍ الگ ہے ووٚنمکھ ہے بُزرگ أسۍ ہے بُزرگ زبان چھِ أسۍ کیٛاہ کَرو ہے وَنیٛامکھ ہے مےٚ وَنیٛاو پَنٕنۍ کِنۍ اَتھو تہٕ کھۄرو مگر تَتہِ چھے مانان ہَتے یہِ تِمن خۄش چھِ گژھان تی چھِ کران یِم چھِنہ یَتھ یِم بِجلی بٲتۍ وٲلۍ چھِنہ یَپٲرۍ یِمنٕے وَن تہٕ دَپکھ اکھ بِل کٔرۍتو ما ہے تِمنٕے ہے اَصلی ہے کوٚر تِموٕے چھِ تِمَے چھِ کَران یہِ یِم یَپٲرۍ چھِنہ یِم چَپکَش آسان نَژان یہِ چھِ آسان تِہُنٛدُے کار ژےٚ چھِ پاے نہ تِم بِچار اگر اَکھ اَگرٕے مِنَٹ آسہِ تَتہِ چھِ گوٚمُت دَفتَرَس منٛز بیٛاکھ چھِ آسان یِمو کوٚرمُت پانَے نہ یہِ چھِ یِمَن پَپسَر والٮ۪ن ہِنٛز کٲم ہے تِمَے گژھن مےٚ اَتھَس منٛز یِنۍ یَپٲرۍ ہے گژھکھ بہٕ وٕچھُن تِم بیٚیہِ پَکان تِمَن ہے پھٕٹرا بہٕ زنٛگ بیٚیہِ یِن یور میٲنِس دروازَس پٮ۪ٹھ بیٚیہِ زنٛگ یِم پَپسَر سَمکھے تَتہِ تِمَے آے پَپسَر نَے چھِنہٕ وَنان ہے ژٕ نَے دِکھ نہٕ نٮ۪بَر نِتھ تِمَن ہے وَنان تِمَن ہے وَنان چھِ اَفسَر پانَس وُنے چھنہٕ پَتہ اَدے وَتھ ژٕ ٲسۍ یہِ بیٚیہِ کیٚنٛہہ کٲم مےٚ اَگر ژٕ میون مانَکھ نے مےٚ کَریٛا صحیح بہٕ گژھٕ بیٚیہِ توٗرۍ دَفتَرسٕے وۄنۍ کیٛاہ کَرو یوٚتانۍ نہٕ یَتھ کیٚنٛہہ نَتہٕ کیٛاہ سٔبیٖل بَنہِ یَتھ دوٚیمہِ بِلہِ کَرووَے تہٕ کَرو کیٛاہ دَپان کیٛاہ دَپان چھِ یِمو چھُ ووٚنمُت أسۍ کَرو کُلُف اَسہِ کیٛاہ بَنہِ کَرَن کُلُف بہٕ کَتہِ موٗدُس یِم کَرَن یَتھ میٲنِس ڈوکَس کُلُف اَدا وۄتھ تیٚلہِ آ بٔے گژھے تیٚلہِ وۄتھ کَر ژٕ کیٛاہ بہٕ چھُس تیٚلہِ مےٚ کَر تھا مےٚ تُل تھوٚد مےٚ نہ چھَنہٕ ہٮ۪متھٕے کیٚنٛہہ آی ٲے خۄداے گژھِ نہ یہِ فیٖس گژھِ نہ یہِ معاف آی خۄداے وارٕ وارٕ ہے وارٕ وارٕ ہے چھُنہ صلح پانہ بہٕ تہِ وٕچھے بہٕ چَمَے اَپارِ تَمٕکۍ دَمہٕ آ تہٕ بہٕ گژھے بہٕ دِمَے نظر کیٛاہ وَنہِ یہِ اگر چوٚل کینٛہہ اگر نہٕ تہٕ بہٕ چھُس دَپان وۄزَن پے مےٚ یہِ بِل بَرٕنۍ کَرَے تہٕ کَرٕ کیٛاہ بہٕ یَوَے مۄکلا مےٚ اَکھ بِل اگر مےٚ یہِ تہِ پے بَرٕنۍ تیٚلہِ کیٛاہ بَنہِ مےٚ چھِ یہِ ڈوکہٕ تہِ کٕنُن چھُنہ صلح بہٕ چَمَے اَپارِ تَمٕکۍ دَمہٕ ہَن آ کھوٚت گٔے مےٚ آی صاحبس نِش تہِ گوٚمُت کیٚنٛہہ چھُنہٕ پَرواے مےٚ دوٚپمَس أسۍ کَرو زارٕ پار وارٕ پار تٔمِس کیٚنٛہہ چھُنہٕ پَرواے أسۍ تہِ چھِ آسان مجبوٗر اَسہِ چھُ آسان بٕتھِ جواب دیُن أسۍ تہِ کیٛاہ کَرو اَسہِ ییٚلہِ بٕتھِ دَباو اوس أسۍ چھِ آسان مجبوٗر یہِ کَرنہٕ خٲطرٕ کیٚنٛہہ چھُنہٕ پَرواے چون مسلہٕ کَرو کٔلیر أسۍ پانے ژےٚ کوٗتاہ چھُ فیٖس پَکان یہِ چھُنہ اَتہِ یہِ بیٛاکھ بِل یُس پَکناوان چھُ ماز اَتھ تہِ چھُنہ رۄپیہِ لَچھ ڈۄڈ لَچھ کیٚنٛہہ چھُنہٕ پَرواے أسۍ کَرو بِلکُل گژھِ یہِ زیٖرو بیلَنس یِنۍ مگر ژٕ کَر جِناب ییٚلہِ ژٕ دِ اَسہِ پٮ۪ٹھ مٲفی ژٕ یہِ صاحبَس سٲنِس نِش تٔمِس تہِ أسۍ تہِ کَرو تٔمِس زارٕ پار وارٕ پار سۭتۍ دَپُس أسۍ سَلبے
اتھ کیاہ سا کھوٚت اوٚبُر نَبَس لیکِن اَژے بہٕ اَندَر کُنُے وٕچھنہِ رَس کھنٛڈ گٔیا ہے بہہ بیٚیہِ چھا اَس تاپَس یَتَن کَتھ کَتھ کیاہ بَس نیٚبٕرۍ کِنۍ گژھان کیاہ تانہِ خبر یہِ کُس اوس یِم کَتھ کَتھ کران مگر ییٚتہِ چھُ نوٚن کٕہٕنۍ نہ کَتہِ کَتھ کَتھٕے گژھان ٲس یہِ کَپٲرۍ ٲس گژھان مگر مےٚ باسہِ مے باسیٛا شاید آ مے باسیٛا مگر یہِ کیٛاہ چھُ یہِ کاکدا یَتنَس ہاے میٛانہِ خۄدایا یہِ چھُ یہِ بِل تِتھٕے کٔنۍ یَتَس چھُ بہانا ہُریمٕے ہَتاہ میٛانہِ خۄدایا ہے دروازٕ ہے تھٲیزِ بنٛد ہے بہٕ گژھے دفترَس پٮ۪ٹھ گۄڈٕ ہے بہٕ دِمے نظر مےٚ کَپٲرۍ چھِ نیرُن نہ آ بہٕ نیرٕ بہٕ گژھے اوٗرۍ گاڑِ